وقال النبي صلى الله عليه وسلم: يبعث كل عبد على ما مات عليه. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم أرنا الحق حقا وارزقنا اتباعه. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کائناتس اندر یۄس تہِ بدامنی چھِ آسان، بدحٲلی چھِ آسان، امیُک سبب چھُ شرک۔ شرک چھُ تبٲہی ہُنٛد سبب، بربٲدی ہُنٛد سبب۔ اللہ تعالیٰ ہس گژھِ بار بار زارٕ پار کرُن، پروردگارا، مےٚ دِ حق سمجھنُک توفیق، پتہٕ دِم حقس پٮ۪ٹھ عمل کرنُک توفیق۔ انسانس گژھِ فکرِ ترُن، یہِ شرک، یہِ کوٗتاہ بوٚڑ گۄناہ چھُ۔ اللہ تعالیٰ ہس گژھِ زارٕ پار کرُن، انسانس گژھِ گۄڈٕ فکرِ ترُن، شرک گوٚو کیٛاہ، تہٕ پتہٕ کرُن اللہ تعالیٰ ہس زارٕ پار، پتہٕ بچاوُن پنُن پان امہِ گۄناہ نِش۔ حدیث مبارک چھُ، یُس مشہوٗر حدیث مبارک چھُ، اذا اراد اللہ بعبد خیرا، ییٚمِس انسانس سۭتۍ خٲر چھُ یژھان پروردگار، ییٚمِس رۄب چھُ گژھان مہربان، یوفقہ لعمل صالح قبل الموت۔ یِتھِس انسانس چھُ، ییٚمِس سۭتۍ خٲر چھُ یژھان رۄب، أمِس چھُ پننِس دیٖنس نزدیٖک انان رب العالمین۔ أمِس چھُ نیک کامہِ ہُنٛد توفیق دِوان رب العالمین۔ یوفقہ لعمل صالح قبل الموت۔ موتہٕ برونٛہہ چھُ أمِس رب العالمین توفیق دِوان۔ یہِ چھُ دیٖنِ رحمتس نزدیٖک یِوان۔ یہِ چھُ اسلامس وفادار بنان۔ اور فرمووُکھ، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ موت دِوان پروردگار۔ حدیث مبارک چھُ، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، فرماوان، بحرین پٮ۪ٹھ آیہِ کینٛہہ پٔژھۍ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ یِم مہمان آے، یِم ٹھہرے۔ اتھ دوران پیٚیہِ وضو کرنٕچ ضروٗرت۔ حضرت نبی اکرم صلی اللہ علیہ وسلمس۔ اور ییٚلہِ یِمو وضو کوٚر، وضو نِش ییٚلہِ فراغت حٲصِل کٔرٕکھ، یِم پٔژھۍ دورے، یُس آب بچومُت اوس، یہِ چوکھ، یُس آب زٔمیٖنَس پٮ۪ٹھ پیوٚمُت اوس، یہِ موٚلُکھ پننٮ۪ن روین، پننٮ۪ن جسمن۔ یہِ منظر چھِ بچشمِ خۄد وٕچھان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ پرٛژھیکھ، تُہۍ کیٛازِ چھِو یہِ چیٖز کران؟ تُہۍ کٔمۍ چیٖزن کرنٲوِو یہِ کٲم؟ اتھ کیٛاہ بنیو سبب؟ یِم لٔگۍ بیک زمان وننہِ، یہِ حض چھُ اَسہِ چون محبت۔ تُہُنٛد محبت چھُ سبب خۄداے سٕنٛدِس محبتس قریب واتناوان۔ کیٛازِ قرآن چھُ، "قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔" یِمو دوٚپ، اتھ حض چھُ اکٲے وتھ تہٕ کتھ، اتھ حض چھُ اکوے سبب، اسہِ چھُ یہِ تۄہہِ سۭتۍ محبت، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ یورٕ، یہِ چھُ تُہۍ ونان، وۄنۍ بوٗزِو یورُک، اگر تُہۍ یژھان چھِو اسہِ سۭتۍ گوٚژھ محبت کرُن رب العالمین، اسہِ سۭتۍ گوٚژھ محبت کرُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، "فحافظوا علی ثلاث خصال"، تیٚلہِ چھُ ترٛٮ۪ن چیٖزن پٮ۪ٹھ حفاظت کرٕنۍ۔ تیٚلہِ چھُ ترٛٮ۪ن اصوٗلن رٲچھ کرٕنۍ۔ اور تتھ اندر فرمووُکھ گۄڈنیُک چیٖز، صدق الحدیث، پننہِ زبٲنۍ کرٕنۍ رٲچھ۔ مسلمان گژھِ ہمیشہِ محتاط آسُن۔ امی چھُ حدیث مبارکس اندر آمُت، فرمووُکھ، "من سلم المسلمون من لسانہ و یدہ"۔ مسلمان سٕنٛز زبان، اتھ اندر تہِ خٲر، مسلمان سٕنٛدیو اتھو تہِ بیٚیِس خٲر واتان۔ گوٚو، مسلمان چھُ خٲرٕے خٲر۔ وۄنۍ ییٚلہِ مسلمان آسہِ ہمساے، وۄنۍ ییٚلہِ ہمسایہِ گٔری مسلمان آسہِ، تہٕ یہِ کوتاہ خۄش قسمت چھُ۔ امی فرمووُکھ، ژور چیٖز چھِ سعادت مندی۔ تتھ اندر فرمووُکھ دروازِنۍ، سوٲرۍ، اور اکھ چیٖز فرمووُکھ تتھ اندر نیک ہمسایہِ تہِ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، اے میانیو مہمانو، اگر تُہۍ یژھان چھِو اسہِ سۭتۍ گوٚژھ محبت کرُن رب العالمین، اسہِ سۭتۍ گوٚژھ محبت کرُن حضرت رسول کریم صلی اللہ علیہ وسلم، تیٚلہِ چھُ ترٛٮ۪ن خصلتن، ترٛٮ۪ن چیٖزن، ترٛٮ۪ن اصوٗلن رٲچھ کرٕنۍ، حفاظت کرٕنۍ۔ تتھ اندر فرموو گۄڈنیُک اصوٗل، سُہ گوٚو پننہِ زبٲنۍ رٲچھ کرٕنۍ۔ اور دوٚیِم فرمووُکھ، "و اداء الامانہ"، مسلمان گژھِ امانت دار آسُن۔ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسہِ امانت دٲری، نفس گژھِ نہٕ پیش یُن۔ کیازِ أسۍ چھِ زانان، بیان کوٚر رسول کریم صلی اللہ علیہ وسلم، فتنن ہٕنٛدِس دورس اندر فرمووُکھ میٲنِس اُمتیَس، یہِ آسہِ پنُن دۄہ صبح شروع کران بحیثیت ایماندار، شامن آسہِ آسان ایمان روٚس خٲلی۔ أسۍ ییٚلہِ وٕچھان چھِ، بلکہِ اوس فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اکھ دور آسہِ سُہ تہِ، بخاری شریفُک حدیث مبارک فرمووُکھ، ییٚلہِ مسلمان قبرستان کِنۍ آسہِ گُزران، یہِ آسہِ دپان، "واے، بہٕ کیازِ چھُس نہٕ قبرستانس اندر دفن؟" تُہۍ وٕچھِو مسلمانو پنٕنۍ حالات، تُہۍ وٕچھِو سوسایٹی کیٛاہ چھِ تقاضہٕ کران، تُہۍ وٕچھِو سانٮ۪ن گرن ہُنٛد حال کیٛاہ چھُ، تُہۍ وٕچھِو خطبہٕ ہیٚرِ پٮ۪ٹھ وننہٕ کیٛاہ چھُ یِوان۔ اکھ گیاو، یعنی اعتدالٕچ وتھ چھِ ختم۔ برونٛٹھ ٲسۍ دپان توتہِ حکایت چھِ رژھ کھنٛڈ رِلیٹڈ، قرآنس بوزن وٲلۍ تہِ چھِ اتھ پٮ۪ٹھ تمہِ آیہِ پنُن پان دِوان پیش کٔرِتھ۔ یِم نٔے نٔے نوجوان چھِ آسان، اگر نہٕ یِمن رٲچھ کرِ پروردگار، آز چھِ گمرٲہی ہٕنٛز وتہٕ یلہٕ، آز چھِ گمرٲہی یِوان پھٔہلاونہٕ یِمن ممبرن پٮ۪ٹھ۔ آز چھُ مُسلمانس حساس بننٕچ ضروٗرت۔ آز چھُ علماء کرامن کُن رجوع کرنٕچ ضروٗرت۔ اسہِ بوٗز واز خان سٕنٛز کتھ، یہِ چھنہٕ فاینل آسان۔ کُنہِ ساتہٕ گوٚو اشکال پٲدٕ۔ واز خانس پرُژھ، اگر نہٕ أمِس پتہ آسہِ، یہِ تہِ گژھِ بوٚرُت بار آسُن، یہِ گژھِ یورٕ ونُن، ہے، مےٚ چھُ یُتُے علم، مےٚ چھُ یُتُے پوٚرمُت، مےٚ چھُ یُتُے بوٗزمُت۔ عٲلِم چھُ۔ راتھ اوس سانہِ جمعیتُک اکھ عٲلِم سجاد احمد ڈار یہِ کتھ ونان، دوٚپُن، بہٕ اوسُس مدینہ یونیورسٹی اندر، پتہٕ ییٚلہِ تتہِ تبصرٕ ووٚتھ محمد رمضان بُزلوی صٲبُن، حتیٰ کہِ اگر بہٕ ییٚتھس واریاہن پرٛژھٕ، اسہِ چھُنہٕ تعارُفٕے تٔمۍ سُنٛد۔ دوٚپُن، تتہِ ووٚن تٔمۍ، دوٚپُن، سُے چھُ عٲلِم، سُہ چھُ عٲلِم۔ دوٚپُن، ترٛیٚیہِ لٹہِ کوٚر تٔمۍ ییٚمہِ چیٖزُک اعلان، سُہ چھُ عٲلِم، سُہ چھُ عٲلِم، سُہ چھُ عٲلِم۔ دوٚپُن، پتہٕ ییٚلہِ ڈاکٹر کِندی صٲبٕنۍ کتھ ؤژھ، یعنی کٔشیٖرِ اندر ییٚلہِ أسۍ علماء کرام چھِ وٕچھان، دوٚپُن، پتہٕ ییٚلہِ تٔمۍ ووٚن مےٚ، ہے، ژےٚ چھُے یہِ چیٖز کرُن، گۄڈٕ چھُے ژےٚ عربی لنگویج ہیٚچھِنۍ۔ دوٚپُن، پتہٕ دوٚپُن، ژےٚ کٔمۍ چھے رِکمنڈ کٔرمٕژ؟ دوٚپُن، مےٚ دوٚپُس مُفتی صٲبن، محمد یعقوب بابا صٲبن۔ دوٚپُن، تٔمۍ کٔر نہٕ پتہٕ دوٚیِم کتھٕے۔ دوٚپُن، یہِ چھُ سعودی عٲلمن اعتراف کٔشیٖرِ ہٕنٛدٮ۪ن عٲلمن متعلق۔ اسہِ چھِنہٕ چِکاری کھسان۔ أسۍ چھِ دپان، یِم کٕم گٔے؟ أسۍ چھِ دپان، أسۍ گٔے یِہنٛدِ کھۄتہٕ بٔڑۍ عٲلِم۔ اگر نہٕ اللہ تعالیٰ یتھ قومس رٲچھ کرِ، اگر ڈاکٹر کِندی صٲب یتھ مٔشیٖد منٛز یی، پتہٕ آسہٕ بہٕ خطبہٕ پران۔ مُمکِن چھُ، اگر نہٕ اللہ تعالیٰ مےٚ ہدایت دِیہِ، بہٕ گژھٕ خطبہٕ ہیٚرِ پٮ۪ٹھ روزٕ برابر کھڑا۔ یہِ چھُنہٕ پاس لحاظٕے۔ مسجد منٛز ما ژاو یُتھ بوٚڑ عٲلِم، ییٚمِس نِش کینٛہہ ہیٚچھہاو، اتہِ کینٛہہ پلہِ پیٚیہِ ہا۔ غرض مُسلمانو، یتھ دورس اگر بچہِ انسان، سُہ بچہِ امہِ علمہٕ سۭتۍ۔ کیازِ وٕنکٮ۪ن چھِ عٲلِم، وٕنکٮ۪ن چھِ کلاس، وٕنکٮ۪ن چھِ ضروٗرت امہِ چیٖزٕچ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، دوٚیِم چیٖز چھُ، فرمووُکھ، سُہ گوٚو امانت دٲری۔ اور ترٛیٚیِم چیٖز فرمووُکھ، وحسن الجوار۔ ترٛیٚیِم چیٖز فرمووُکھ، یتھ چیٖزس تُہۍ حفاظت کٔرِو، سُہ گوٚو رٕژ ہمسایہِ گٔری۔ یہِ ہیٚچھنٲے حضرت رسول کریم صلی اللہ علیہ وسلمو۔ فرمووُکھ، رٕژ ہمسایہِ گٔری، اتھ چیٖزس رٲچھ کرٕنۍ، یہِ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ چھُ آمُت، مُسلمان گژھِ آسُن نرم طبیعت۔ کیازِ حدیث مبارکس اندر چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلمس نِش شخص یِوان، یِہوٚے کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو کانٛہہ کتھ، کانٛہہ وتھ سا، ییٚمہِ سۭتۍ بہٕ بچہٕ ہا رۄبہٕ سٕنٛدِ غضبہٕ نِش، رۄب گوٚژھ نہٕ مےٚ غضب ناک گژھُن۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، قال لا تغضب۔ انسانس گژھِ پننِس نفسس پٮ۪ٹھ کنٹرول آسُن، أمِس گژھِ پننِس شرارتس پٮ۪ٹھ کنٹرول آسُن، أمِس گژھِ پننہِ جوٲنی پٮ۪ٹھ کنٹرول آسُن، أمِس گژھِ نہٕ پننِس آسنس پٮ۪ٹھ نشہٕ آسُن، أمِس گژھِ نہٕ پننِس علمس پٮ۪ٹھ تکبر آسُن۔ یہِ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمویس، پننِس نفسس پٮ۪ٹھ قابو، بلکہ فرمووُکھ، میانہِ اُمتُک بہادُر گوٚو سُہ، ییٚمِس نٔر تہِ آسہِ، لٔر تہِ آسہِ، علم تہِ آسہِ، آسُن تہِ آسہِ۔ یِم سٲری چیٖز ییٚلہِ جمع گژھن، تیٚلہِ آسٮ۪س نہٕ تکبر گژھان کینٛہہ۔ تیٚلہِ تہِ آسہِ، فرمووُکھ، اُمتُک پہلوان گوٚو سُہ، ییٚمِس یِم چیٖز آسنہٕ باوجوٗد تکبر آسہِ نہٕ آسان کینٛہہ، ییٚمِس پننِس نفسس پٮ۪ٹھ کنٹرول آسہِ آسان۔ کیازِ فرمووُکھ، اذا اراد اللہ باہل بیت خیرا، یتھ خاندانس سۭتۍ خٲر چھُ یژھان پروردگار، ییٚمِس شخصس سۭتۍ خٲر چھُ یژھان پروردگار، تٔمِس چھُ نرمی سۭتۍ مالا مال کران پروردگار۔ تٔمِس چھُ نرمی سۭتۍ پروردگار مالا مال کران۔ ییٚمِس سۭتۍ خٲر چھُ یژھان رب العالمین، تٔمِس چھُ نرمی سۭتۍ مالا مال کران رب العالمین۔ اور حدیث مبارک فرمووُکھ، کان یحدث حدیثا، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم اوس ہم کلام سپدان کٲنٛسہِ سۭتۍ، ییٚلہِ کٲنٛسہِ کُن مخاطب ٲسۍ سپدان، حضرت رسول کریم صلی اللہ علیہ وسلم، لو عدہ العاد لاحصاہ۔ روایتن اندر چھُ آمُت، ییٚمِس سۭتۍ ہم کلام سپدہن رسول اکرم صلی اللہ علیہ وسلم، ییٚمِس سۭتۍ کلام ٲسۍ کران، ییٚمِس کُن مخاطب ٲسۍ سپدان، اگر یہِ شخص یژھِ ہا قلم بند یِم الفاظ کرٕنۍ، اگر یہِ بوزن وول ییٚمِس کُن مخاطب ٲسۍ سپدان، اگر سُہ یژھِ ہا یِم کلام گٔنٛزراوٕنۍ، اگر سُہ یژھِ ہا یِم کلام قلم بند کرٕنۍ، فرماوُن تیوٗت اوس موقعہٕ دِوان، یعنی کلامُک تمیٖز تہٕ طریٖقہٕ کیٛاہ اوس حضرت رسول کریم صلی اللہ علیہ وسلمس۔ دپان بوزن وول ہیٚکہِ ہا یہِ کلام لیٖکھِتھ تہِ، بوزن وول ہیٚکہِ ہا یہِ کلام قلم بند تہِ کٔرِتھ۔ یُتھ اوس الفاظن ہُنٛد تُل ترٛاو، یُتھ اوس کلامِ مبارک، یُتھ اوس اتھ زبٲنہِ مبارکس اللہ تعالیٰ ہن طریٖقہٕ عطا کوٚرمُت۔ یعنی الفاظ ٲسۍ تِتھۍ مۄلٕلۍ آسان، الفاظُک طریٖقہٕ اوس، زبٲنہِ ہُنٛد تُل ترٛاو اوس، کلامُک تیُتھ تمیٖز تہٕ طریٖقہٕ اوس۔ بوزن وول اگر یژھِ ہا یِم کلام قلم بند کرٕنۍ، لیکھٕنۍ، تُہۍ وٕچھِو نرمی، تُہۍ وٕچھِو تدبر، تُہۍ وٕچھِو تفکر، تُہۍ وٕچھِو کلام کرنُک تمیٖز کیٛاہ گژھِ مُسلمانس آسُن۔ اَمی چھُ ییٚلہِ کانٛہہ کلام ٲسۍ کران، یہِ ٲسۍ ترٛیٚیہِ لٹہِ دۄہراوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سامعیٖنن ٲس نہٕ دِقت گژھان، تِمن اوس کلام فکرِ تران، تِمن اوس کلام بوزُن تگان، تِم ٲسۍ کلام کِس تہس واتان، کیازِ کلام کرن وول اوس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بحیثیت مسلمان، اسہِ تہِ گژھن یِم اوصاف آسٕنۍ، أسۍ تہِ گژھو کلام کرنس اندر آسٕنۍ، أسۍ تہِ گژھو مۄلٕلۍ کلام کرٕنۍ۔ پگاہ گژھِ نہٕ انسانس پکڑ دکڑ آسٕنۍ۔ انسان چھُ کلام کران، کلام کرنہٕ کِس اندازس اندر، مزاحیہ اندازس اندر کلام کران کران، یہِ چھُ آسان جہنم کِس بٔٹھِس تام ووتمُت۔ أسۍ چھِ زانان، ییٚلہِ انسان کلام چھُ کران، ییٚلہِ انسان پننہِ زبٲنۍ کینٛژھا چھُ ونان، أمۍ کوٚر کلام، یہِ گوٚو قلم بند، یہِ آو محفوظ کرنہٕ۔ پگاہ ییٚلہِ محشرُک مٲدان لگہِ، پگاہ ییٚلہِ چون نامہ اعمال، میون نامہ اعمال برونٛہہ کن پیٚیہِ ژےٚ، اتھ اندر وٕچھکھ ژٕ یہِ کھرِل، یہِ بدتہذیٖبی، بے وزن کلام کرُن، یتھ اندر نہٕ حیا آسہِ، یتھ اندر نہٕ خٲر آسہِ، یہِ لبٮ۪کھ ژٕ سورُے پگاہ موجود۔ انسانس آسہِ پتہٕ پچھتاوا، لیکن فٲیدٕ آسہِ نہٕ کِہیٖنۍ۔ امی چھُ انسان گژھِ کلام کرنس اندر واریاہ محتاط روزُن۔ انسان گژھِ نہٕ کلام کرنہٕ وِزِ تِم الفاظ پننہِ زبٲنۍ کرُن، ییٚمہِ سۭتۍ پگاہ پچھتاوا آسہِ۔ امی ونیٛاو مےٚ پٔتمِس جمعہس اندر، رسول کریمن فرموو صلی اللہ علیہ وسلم، میانہِ امتٕکۍ اکثر افراد، میانہِ امتٕکۍ اکثر افراد چھِ تِم، یِم نہٕ دۄن نعمتن قدردان چھِ بنان، یِم نہٕ دۄن نعمتن قدردان چھِ بنان۔ اور تتھ اندر فرمووُکھ اکھ چیٖز، سُہ گوٚو الصحت والفراغ۔ صحت چھِ نعمت، فرصت چھِ نعمت۔ فرصتس چھُ بنُن قدردان، صحتس چھُ بنُن قدردان۔ فرصت چھِ انسانس، اتھ گوٚژھ انسان فٲیدٕ تُلُن، اتھ گوٚژھ انسانس قدر تگٕنۍ کرٕنۍ، اتھ گوٚژھ انسان قدردان بنُن۔ حدیث مبارک چھُ بیان کوٚر رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، من قال سبحان اللہ وبحمدہ فی یوم 100 مرہ۔ فرمووُکھ، یُس میون اُمتی دۄہس 100 لٹہِ پرِ سبحان اللہ وبحمدہ۔ فرصتُک قدردان بنُن گوٚو یی۔ فرصتُک قدردان گوٚو نہٕ یہِ بنُن انسان روزِ وانہٕ پینجن پٮ۪ٹھ، غٲبت، مخالفت، لُکن ریس، لُکن طعنہٕ۔ بہٕ اوسُس راتھ وٕچھان شیخ عثیمین سُنٛد فتوا، سُہ چھُ ونان، اگر ہسا کانٛہہ انسان کٲنٛسہِ چٲڑِس انسانس، چور انسان چھُ، أمِس چھُ عقلہِ ہٕنٛز خٲمی، أمِس سۭتۍ بنایہِ پنُن پان مزاحیہ اندازس اندر، سُہ کرِ أمِس سۭتۍ وقت گُزارنٕچ کوٗشش، ریس تُلٮ۪س، ٹینہٕ کرٮ۪س، أمِس سۭتۍ کرِ تمہِ انداز پنُن پان پیش، یعنی وُکتھ آسہِ نہٕ أمِس دِوان، عزت آسہِ نہٕ دِوان۔ أمۍ چھُ لیوٗکھمُت پننِس فتواہس اندر، ضروٗر پٮ۪ن أمِس یِم دۄہ وٕچھِنۍ، ییٚمِس سۭتۍ یہِ کھلواڑ چھُ کران۔ اگر نہٕ پانس، تیٚلہِ ہیٚکٮ۪س اولادن تٔنۍ یِم دۄہ وٕچھِنۍ۔ انسان گژھِ نہٕ یِم چیٖز سہل انگٲری زانُن۔ وتہِ چھُ پکان کانٛہہ ریشہِ سفید، أمِس سۭتۍ چھُ کران تمہِ آیہِ مزاحیہ کلام، ریس تُلان، ٹینہٕ کران، یا تمہِ آیہِ کلام کران۔ أمِس چھُ آسان پنُن فرینڈ سرکل سۭتۍ، یِمن خۄش کرنہٕ خٲطرٕ چھُ بیٚیہِ سٕنٛدِس عزتس نیٖلاب کران، بیٚیہِ سُنٛد عزت اُجاڑ کران، بیٚیہِ سٕنٛدِس عزتس حملہٕ کران۔ مُسلمانس چھُنہٕ فرصتس یہِ قدردٲنی، مُسلمانس چھُ اتھ فرصتس فٲیدٕ تُلُن۔ کیازِ مےٚ ؤنۍ اوترٕ تہِ یہِ کتھ، فَإِذَا فَرَغْتَ فَانصَبْ وَإِلَىٰ رَبِّكَ فَارْغَب۔ انسان چھُ قدردان بنان کر؟ ییٚلہِ انسان پتہٕ پٮ۪وان، پتہٕ نہٕ چشمن گاش آسان، پتہٕ نہٕ کۄٹھٮ۪ن ہوش آسان، پتہٕ نہٕ کنن ہُنٛد بوزُن آسان، پتہٕ نہٕ عٲنکھ لٲگِتھ تہِ قرآن ہٮ۪کان پٔرِتھ، پتہٕ نہٕ مِشیٖن لٲگِتھ تہِ ہٮ۪کان قرآن بوٗزِتھ۔ امہِ برٛونٛہہ چھُ انسانس سرُن۔ انسان گژھِ پننِس پانس برٛونٛہہ احتساب کرُن۔ اور فرمووُکھ، اتھ فرصتس بٔنِو قدردان۔ یہِ چھو اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ موقعہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، من قال سبحان اللہ وبحمدہ فی یوم 100 مرہ، یُس میون اُمتی دۄہس 100 لٹہِ پرِ سبحان اللہ وبحمدہ۔ الفاظ چھِ یِتی، سبحان اللہ وبحمدہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، حطت عنہ خطایاہ۔ چانٮ۪ن گۄنہن کرِ مغفرت، معٲفی دِیی پروردگار۔ فرمووُکھ، وَإِنْ كَانَتْ مِثْلَ زَبَدِ الْبَحْرِ، اگر سمندر کِس پٔژھِس برابر تہِ گۄناہ آسنی، مغفرت کری پروردگار۔ دۄہس چھُ مُسلمانس پرُن، فرصت چھُ، ونٛدُک موسم چھُ، ونٛدس چھُنہٕ بُرٕ بلہٕ ونُن، شیٖنس چھُنہٕ بُرٕ بلہٕ ونُن، بلکہِ چھُ قدردان بنُن۔ ییٚلہِ مُسلمانو، ییٚلہِ سا یہِ ونٛدُک موسم اوس یِوان، صحابۃ الکبارن متعلق چھُ آمُت، یِم ٲسۍ أکِس اکھ مبارک بٲدی کران، یِم ٲسۍ أکِس اکھ مبارک بٲدی پیش کران۔ ہے، ونٛدُک آو موسم، یتھ موسمس اندر چھِ رٲژ بجہِ، أسۍ کرو تلاوت قرآن، أسۍ کرو قرآن مجید یاد، أسۍ کرو حفظن ہُنٛد، حدیثن ہُنٛد ورد۔ صحابۃ الکبار ٲسۍ خۄش گژھان، یِم ٲسۍ أکِس اکھ مبارکس گژھان، ہے، ونٛدٕ آو، رٲژ چھِ بجہِ، أسۍ کرو قرآن مجید یاد، أسۍ کرو تہجدُک اہتمام، أسۍ پرو نوافل۔ یہِ اوس صحابۃ الکبارن ہُنٛد دستور، عمل۔ تِم ٲسۍ أتھۍ بُنیادس پٮ۪ٹھ خۄش گژھان۔ اور مُسلمانو، فرصتُک قدردان بنُن چھُ یی۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، اگر تُہۍ دۄہس منٛز پٔرِو 100 لٹہِ سبحان اللہ وبحمدہ، تُہنٛدٮ۪ن گۄناہن کرِ مغفرت پروردگار، اگر گۄناہ آسنو سمندر کِس پٔژھِس برابر تہِ۔ گوٚو، فرصتس چھُ قدردان بنُن، امیُک چھُ محافظ بنُن، اتھ چھِ کرٕنۍ حفاظت۔ اور امی اوس، یُس مےٚ حدیث مبارک پٔتمِس جمعہس اندر بیان کریاو، رسول اللہ صلی اللہ علیہ وسلم فرمایاو، فرمووُکھ، "اغتنم خمسا قبل خمس"۔ پانٛژن چیٖزن بٔنِو قدردان، پانٛژو چیٖزو برونٛہہ۔ ییٚلہِ أسۍ یِم حدیث مبارک چھِ پران، تُہۍ وٕچھِو، سانہِ خٲطرٕ چھُ مۄلُل سرمایہِ۔ سٲنۍ زندگی بنہِ خۄشحال زندگی، سٲنۍ زندگی بنہِ عزت واجِنۍ زندگی، میٖٹھ زندگی، کامیاب زندگی، کامران زندگی۔ ییٚلہِ یہِ حدیث مبارک چھِ پران، رسول اللہ صلی اللہ علیہ وسلمو فرمو، "اغتنم خمسا قبل خمس"، پانٛژھ چیٖز زٲنِو غنیمت، پانٛژو چیٖزو برونٛہہ۔ اور تتھ اندر فرمو گۄڈنیُک چیٖز، فرمو، "شبابک قبل ہرمک"۔ گۄڈنیُک ناد چھُ جوانن، جوانو، پننہِ جوٲنی بٔنِو قدردان، امہِ برونٛہہ کہِ بُجر ولوٕ نال۔ پننہِ جوٲنی بٔنِو قدردان، امہِ برونٛہہ کہِ بُجر ولہِ نال۔ اور یتھ حدیث مبارکس اندر چھُ اکھ ٹُکرٕ یہِ تہِ، فرمووُن، "وغناک قبل فقرک"، اے میانیو اُمتیو، پننِس آسنس بٔنِو قدردان، امہِ برونٛہہ کہِ غریٖبی ولہِ نال۔ رب العالمینن چھُے سوٗزمُت، ربن چھے یٲری کٔرمٕژ، یاوری کٔرمٕژ۔ حدیث مبارکس اندر فرمو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، پننِس آسنس بٔنِو قدردان، پننِس پونٛسس بٔنِو قدردان، پننِس مالس بٔنِو قدردان، امہِ برونٛہہ کہِ تُہۍ ولہِ غُربت نال۔ کیازِ أسۍ چھِ زانان، أسۍ ییٚمہِ ساتہٕ کمزور آسان، غریٖب آسان، پتہٕ آسان مسجدِ منٛز رۄبس زارٕ پارٕ کران، "مولوی صٲب، مےٚ کر تہٕ دُعا، مےٚ گوٚژھ رب العالمین یٲری کرُن، یاوری کرُن، بہٕ لگہٕ ہا اسلامس بلاے، بہٕ لگہٕ ہا پیغامس بلاے۔ نہ حظ مسجد آسہِ ہا بناوٕنۍ تہٕ بہٕ بناوٕ ہا، نہ حظ بیت المالس آسہِ ہا سادُن، بہٕ سادٕ ہا، تتھ معاملس اندر تہِ آسہٕ ہا بہٕ برونٛہہ برونٛہہ۔" یہِ چھُ مُسلمان وعدٕ کران، یہِ چھُ مُسلمان دُعا کران، یہِ چھُ مُسلمان زارٕ پار کران رب العالمینس۔ لیکن ییٚلہِ رب چھُس مہربان گژھان، ییٚلہِ رب العالمین پننہِ رحمت سۭتۍ چھُس رحمتٕکۍ دروازٕ کھولان، ییٚلہِ روزگارٕکۍ دروازٕ چھُس کھولان، ییٚلہِ رب العالمین منصب چھُس عطا کران، ییٚلہِ رب چھُس باغس برکت کران، ییٚلہِ رب چھُس صحت کران عطا، ییٚلہِ رب چھُس اولاد کران عطا، ییٚلہِ رب چھُس تجارتس برکت کران، أمِس چھِ نیت ڈلان۔ یہِ چھُ پتہٕ دپان، "نہ حظ، بہٕ کھوٚتُس تہِ پانے تہٕ ووٚتھُس تہِ پانے۔" مُسلمانو، یاد پٲیِو سُہ حدیث مبارک یُس بخاریس اندر حدیث مبارک چھُ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اسہِ ما یہِ غباش گژھان، ییٚلہِ أسۍ سوزان پروردگار، ییٚلہِ أسۍ برکت کران پروردگار، ییٚلہِ دُکانس یٲری کران پروردگار، ییٚلہِ رب بنگلہٕ تہِ سوزان، گٲڑۍ تہِ سوزان، عیال تہِ سوزان، ییٚلہِ یِم سٲری چیٖز رب عطا کران، پتہٕ ییٚلہِ انتظامیہ گژھان، ہے ول سا مسجد چھُے مدد کرُن، ہے ول سا یتیٖمن چھُے مدد کرُن، ہے ول سا مۄنڈن چھُے مدد کرُن، ول سا مسکیٖنن چھُے مدد کرُن، ول سا خٲرچہِ کامہِ چھُے سادُن، تہٕ یہِ چھُ انکار کران۔ بخاری شریفس اندر حدیث مبارک۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، "ان ثلاثة من بنی اسرائیل"، فرماوان، بنی اسرائیلٕکۍ ٲسۍ ترٛےٚ شخص، یِمن اندر اوس اکھ ابرص، اکھ اوس ابرص و اقرع و اعمیٰ، اکھ اوس اکھ شخص یِمو منٛز، یِمو بنی اسرائیلی شخصو منٛز، أمِس اوس تکلیف، أمِس ٲس سکن ڈِزیٖز، أمِس اوس نہٕ چمڑٕ، أمِس اوس نہٕ کھالہٕ کھت صحیح، أمِس اوس نہٕ خُلیہِ، یہِ اوس نہٕ خوٗبصوٗرت، أمِس ٲس اَمہِ قٕسمٕچ بٮ۪مٲرۍ۔ بیٛاکھ شخص اوس و اقرع، أمِس اوس مَس ژوٚلمُت نیٖرِتھ۔ یہِ چھُنہ اللہ تعالیٰ اَسہِ ووٚن نہنگ منٛگ رۄبن، "لقد خلقنا الانسان فی احسن تقویم"۔ پٔزۍ پٲٹھۍ چھُ یہِ نُندٕ بون بنوومُت انسان رب العالمینن۔ وۄنۍ گوٚو یہِ انسان آیاو پٲدٕ کرنہٕ، "وما خلقت الجن والانس الا لیعبدون"۔ رۄب دپان، "ہو جِنو تہٕ انسانو، تُہۍ کریاوٕ مےٚ پٲدٕ پننہِ عبادت خٲطرٕ۔" بلکہِ چھُ مےٚ ووٚنمُت، ییٚلہِ بنی اسرائیلی شخص اکھ داندس پٮ۪ٹھ گوٚو سوار اور امہِ پتہٕ چھُ أمِس داندس لایان، زدٕ کوپ کران، مار پیٖٹ کران، لیکن گوٚو أمِس پٮ۪ٹھ یہِ سوار۔ یہِ داند لوٚگُس وننہِ، "ژٕ کیٛازِ چھُکھ مےٚ لایان؟ بہٕ چھُس نہٕ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت سوارِ خٲطرٕ کینٛہہ۔" معنی گوٚو، داندس چھِ پتہ میٲنۍ تخلیق، میانہِ یِنُک مقصد، بہٕ کیٛازِ کوٚرُس پٲدٕ رب العالمیٖنن۔ یہِ داند چھُ أمِس شخصس ونان، "اے مےٚ لاین والہِ، بہٕ چھُس نہٕ رب العالمیٖنن پٲدٕ کوٚرمُت چانہِ سوارِ خٲطرٕ، بلکہِ چھُ میانہِ تخلیٖقُک مقصد، بہٕ چھُس پٲدٕ کوٚرمُت رب العالمیٖنن کھیتی باڑی خٲطرٕ۔" یہِ چھُ داندس پتہ میانہِ تخلیٖقُک مقصد کیٛاہ۔ لیکن ییٚمِس انسانس تہٕ جِنس وننہٕ آیاو، "وما خلقت الجن والانس الا لیعبدون"، اے جِنو تہٕ انسانو، تُہۍ کٔرِو مےٚ پٲدٕ فقط پننہِ عبادت خٲطرٕ۔ لیکن ییٚلہِ انسان چھُ وٕچھان، احتساب کران پننِس پانس، یہِ کتہِ چھُ، یہِ کۭژاہ عبادت چھُ کران، یہِ کۭژاہ فرمان بردٲری تہٕ وفادٲری چھُ کران۔ یِم بنی اسرائیلٕکۍ ترٛےٚ شخص، ییٚمِس گۄڈٕنِکِس اوس دود، أمِس ٲس سکن ڈِزیٖز، أمِس اوس نہٕ چمڑٕ، أمِس اوس نہٕ رنگ صحیح، أمِس ٲسۍ لُکھ ٹینہٕ کران، ریٚس تُلان۔ بیٛاکھ اوس، یہِ اوس مستہٕ نِش خٲلی، أمِس اوس مس نیٖرِتھ ژوٚلمُت، یہِ اوس نہٕ ہٮ۪کان بازرٕ مٔنٛزۍ پٔکِتھ، ریٚس ٲسِس لُکھ تُلان۔ بیٛاکھ اوس اعمیٰ، بیٛاکھ اوس بینٲیی نِش محروٗم۔ اللہ تعالیٰ ہن سوٗز ملک یِمن نِش۔ اللہ تعالیٰ چھُ یِمن آزمٲیش کرٕنۍ، سوٗزُن ملک۔ امہِ پتہٕ گوٚو أمِس گۄڈٕنِکِس شخصس نِش، ییٚمِس یہِ سکن ڈِزیٖز ٲس۔ وَن سا کیٛاہ دٔلیٖل؟ ہے، مےٚ چھِ یہِ بٮ۪مٲرۍ، لُکن چھِ نفرت مےٚ کُن گژھان، نہ چھُ مےٚ رشتہٕ دار دِوان نزدیٖک یِنہٕ، بہٕ چھُس گرِکٮ۪ن بٲژن تہِ کھران، بہٕ چھُس نہٕ بازرٕ مٔنٛزۍ ہٮ۪کان پٔکِتھ۔ اللہ تعالیٰ سُنٛد اوس حُکُم، یہِ گوٚو صحت یاب، یہِ بنیو خوٗبصوٗرت۔ مُسلمانو، یہِ چھُ سانہِ خٲطرٕ عبرت۔ أسۍ کرہو پننِس پانس احتساب، اما أسۍ تہِ ما چھِ غربت کِس زمانس منٛز، ییٚلہِ أسۍ کمزور، اسہِ تہِ ما چھِ آسان یِمے وعدٕ کٔرمٕتۍ؟ پتہٕ کیٛاہ چھُ گژھان اسہِ؟ اور امہِ پتہٕ آو یہِ فرشتہٕ أمِس نِش، "ژےٚ کیٛاہ پرابلم چھے؟" "مےٚ چھِ یہِ پرابلم۔" اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ گوٚو یہِ شفا یاب۔ أمِس گوٚو خوٗبصوٗرت پنُن پان، أمِس گٔے چمڑی خوٗبصوٗرت، یہِ بنیو رُت نوجوان، خوٗبصوٗرت نوجوان۔ امہِ پتہٕ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ آے أمِس اکھ حاملہٕ اوٗنٹِنۍ عطا کرنہٕ۔ امہِ پتہٕ کوٚرُس أمۍ ملکن دعا، اللہ تعالیٰ کٔرنی مالس برکت۔ درٛاو ملک، خۄداے سٕنٛدِ حُکمہٕ سۭتۍ ووت یہِ وۄنۍ، یُس یہِ اقرع اوس، ییٚمِس مس اوس نیٖرِتھ ژوٚلمُت، یُس یہِ گۄنٛج اوس، کیٛاہ سا دٔلیٖل؟ ہے، میٲنِس کلس کُن چھُکھ نا وٕچھان؟ ہے، بہٕ نَے چھُس ہٮ۪کان بازرٕ مٔنٛزۍ پٔکِتھ۔ أمۍ تہِ ؤنۍ یِمے کلام۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ گوٚو أمۍ سُنٛد معاملہٕ تہِ رفع دفع۔ أمِس آیہِ اکھ حٲملہٕ گاو عطا کرنہٕ۔ امہِ پتہٕ کوٚرُس أمۍ ملکن دعا۔ درٛاو ملک، ووت اعمیٰ ہس نِش۔ کیٛاہ سا دٔلیٖل؟ أمۍ کوٚر عذر پیش۔ دوٚپنس، بہٕ چھُس دپان، اگر مےٚ رۄب مہربان گژھِ ہا، یِمن چشمن یی ہم گاش، بہٕ وٕچھِ ہا دُنیہٕچ خوٗبصوٗرتی، بہٕ وٕچھِ ہا دُنیا کیُتھ چھُ ملُل بنوومُت رب العالمیٖنن۔ أمِس تہِ کوٚر دعا رب العالمیٖن سٕنٛدِ ملکن۔ أمِس تہِ کوٚر دعا اور امہِ پتہٕ گوٚو یہِ صحت یاب۔ أمِس آو أچھن گاش اور امہِ پتہٕ آیہِ أمِس ژھاوٕج اکھ عطا کرنہٕ، حٲملہٕ ژھاوٕج۔ أمِس تہِ کوٚر أمۍ ملکن دعا، دوٚپنس، گژھ چٲنِس مالس کٔرِن برکت رب العالمیٖن۔ واریاہ وقت گُزریو، کیازِ انسان چھُ غفلتُک شکار گژھان۔ أمِس انسانس چھُ مٔشِتھ گژھان، أمِس انسانس یہِ چھُ مالس سۭتۍ محو، أمۍ سٕنٛدۍ مال، یہِ بڑیو تیوٗت، جنگل آیہِ مالہٕ سۭتۍ بٔرِتھ۔ رب العالمیٖنن کوٚر أمِس ملکس حُکم، نیر سا گژھ بیٚیہِ یِمن نِش۔ درٛاو یہِ، ووت گۄڈٕنِکِس شخصس نِش۔ امہِ پتہٕ ییٚلہِ أمِس نِش ووت، صلاح کلا کرنہٕ پتہٕ، اے مسلمانا، اے خۄداے سٕنٛدِ بندا، بہٕ چھُس مسافر، مےٚ لٔج راتھ، وۄنۍ گوٚو وٕنکٮ۪ن چھِ مےٚ چانہِ مدتٕچ ضروٗرت۔ ژےٚ چھُے رب العالمیٖنن مال سوٗزمُت، ژٕ چھُکھ گامس اندر رئیس، ژٕ چھُکھ آسن وول، ژٕ چھُکھ پونٛسہٕ وول، ژٕ چھُکھ مالہٕ وول، بہٕ چھُس مسافر، مےٚ چھِ وٕنکٮ۪ن چانہِ مدتٕچ ضروٗرت۔ یہِ لوٚگُس وننہِ، کیٛاہ دٔلیٖل؟ دوٚپُس، ہے، بہٕ چھُس مسافر، اگرے مالہٕ منٛز ژٕ مےٚ کینٛژھا دِہکھ، بہٕ واتہٕ ہا منزلہِ مقصوٗدس۔ تہٕ بیٚیہِ چھُ مےٚ تھوڑا بہت ژےٚ مُتعلق واقفیت، ژےٚ کٔرٕے خۄدایَن یٲری، ژٕ اوسُکھ نہٕ دۄہے یُتھُے کینٛہہ۔ أمِس آیہِ انانیت، أمۍ دوٚپُس، ہے، یہِ کیٛاہ چھُکھ وَنان؟ أسۍ چھِ خاندٲنی، أسۍ چھِ پتہٕ بٔڑۍ، أسۍ چھِ آسن وٲلۍ۔ مےٚ اوس مول تہِ بوٚڑ مۄہنیو، مےٚ اوس بٕڈبب تہِ بوٚڑ مۄہنیو، یہِ کیٛاہ چھُکھ وَنان؟ أمۍ کٔرۍ ٹینہٕ أمِس، دوٚپنَس، أسۍ ٲسۍ ہمیشہِ خۄشحال، أسۍ ٲسۍ ہمیشہِ بٔڑۍ مۄہنی۔ أمۍ کٔر أمِس سۭتۍ زیادتی۔ دوٚپنَس، بہٕ کَرَے رب العالمیٖنَس زارٕ پار، رۄبا، یہِ کیٛاہ وَنان؟ رب العالمیٖنہ، بہٕ ملک چھُس یہِ زارٕ پار کران۔ اے رۄبا، بہٕ چھُس یہِ دعا کران، أمِس کر سۄے پُزیشن عطا، ییٚمہِ پُزیشن پٮ۪ٹھ یہِ اوس۔ رۄبہٕ سٕنٛدِ دربارٕ ما چھِ تٲر لگان؟ ییٚلہِ رۄب ژکھِ چھُ گژھان، تتہِ چھَنہٕ تٲر لگان کینٛہہ۔ کالہٕ شۄنٛگان شاہ، صُبحن وۄتھان گدا۔ کالہٕ آسان دِنہٕ وول، صُبحن آسان بیٚچھُ۔ انسانس کمیُک تکبر؟ کالہٕ انسان شۄنٛگان صحت مند، صُبحن دپان گرِکٮ۪ن، مےٚ چھُ کلس دود، مےٚ گوٚو ہارٹس کیٛاہ تام۔ گرِکۍ چھِس تُلان، ول کلنِکس پٮ۪ٹھ نِمہوتھ، ول ٹریٹمنٹ کروے، ول ڈاکٹرس ہاوو۔ ڈاکٹر چھُکھ دپان، أمِس کٔرِو ٹیسٹ۔ ڈاکٹر ییٚلہِ ٹیسٹ کران، دپان، أمِس کوٗتاہ کال گوٚو یہِ؟ نہ حظ ڈاکٹر صٲب، زٕہٕنۍ نے شکایت حظ أزۍ ووٚنُن۔ ہے، أمِس حظ چھِ پرابلم، اتھ لگہِ پونٛسہٕ تہِ واریاہ، پتہٕ چھُ نامُمکِن بچُن أمِس۔ انسانس کمیُک تکبر؟ انسانس کمیُک مٮ۪نٛگن زہر کھسان؟ انسانس پزِ نٲدِم آسُن، بالخصوص مسلمانس۔ مسلمانس چھُنہٕ تکبر شوٗبان، مسلمانس چھنہٕ جہالت شوٗبان۔ اور أمۍ ملکن ووٚن أمِس، گژھ، پروردگار واتنٲوِنی تٔتھۍ پُزیشنس پٮ۪ٹھ یتھ پٮ۪ٹھ ژٕ اوسُکھ۔ اَنزِ زبٲنۍ درٛاو، اللہ تعالیٰ ہن کوٚر فٲصلہٕ، یہِ ووت بیٚیہِ تٔتھۍ شِخصس پٮ۪ٹھ، غُربتس پٮ۪ٹھ، یۄس أمِس غُربت ٲس۔ اور اَمہِ پتہٕ گوٚو أمِس دوٚیمِس شخصس، أمِس سۭتۍ تہِ آو یِہوٚے واقعہ پیش۔ ہے، یِتھ کٔنۍ چھُ معاملہٕ، مےٚ کر تہٕ مدد، مےٚ چھِ وٕنکٮ۪ن چانہِ مدتٕچ ضروٗرت، مےٚ ساتھ تہٕ مےٚ چھِ چانہِ ساتھنٕچ ضروٗرت، بہٕ واتہٕ ہا پننِس منزلہِ مقصوٗدس، بہٕ چھُس مسافر۔ أمۍ تہِ وَنہِ یِمے کتھ۔ أسۍ چھِ پتہٕ بٔڑۍ، أسۍ ٲسۍ گامس منٛز خۄجہِ، أسۍ ٲسۍ رئیس، أسۍ ٲسۍ آسن وٲلۍ۔ یہِ چھِ اَسہِ پنٕنۍ محنت، یہِ چھِ اَسہِ کٲرِستٲنی۔ أسۍ چھِ خاندٲنی عٲلِم، أسۍ چھِ خاندٲنی چالاک، أسۍ چھِ خاندٲنی زانن وٲلۍ۔ اَسہِ چھِ یہِ قٲبلیت، اَسہِ چھِ یہِ صلٲحیت۔ یِم چھِ کریڈٹ دِوان پننِس پانس۔ اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ سٕنٛدِس رحمتس نہٕ کریڈٹ دِوان، رۄبہٕ سٕنٛدِ رحیٖمی نہٕ کریڈٹ دِوان کینٛہہ، رۄبہٕ سٕنٛدِس سادنس نہٕ۔ یِمو دوٚپ، أسۍ چھِ چالاک، أسۍ چھِ خاندٲنی چالاک۔ نہ حظ، أسۍ زانو کارٕبار، نہ حظ، اَسہِ چھُ تجرُبہٕ، سٲنِس خاندانس منٛز چھِ MBA کٔرِتھ واریاہ، اَسہِ حظ چھِ یہِ صلٲحیت، اَسہِ چھِ یہِ پنٕنۍ کٲرِستٲنی، اَسہِ چھِ یہِ پنٕنۍ محنت۔ انسان گژھِ نہٕ امہِ انداز الفاظ کرُن پیش کینٛہہ۔ اور امہِ پتہٕ ییٚلہِ یِمن سۭتۍ تہِ یِہوٚے واقعہ آو پیش، أمۍ ملکن کوٚر دعا، دوٚپنس، گژھ، رب العالمین کٔرنی گۄڈٕنِچ پُزیشن ژےٚ بحال۔ ووت یہِ تہِ شِخصس پٮ۪ٹھ، لاریو یہِ بیٚیہِ زٔمیٖنس، آیہِ أمِس پنٕنۍ پُزیشن۔ اور امہِ پتہٕ آو یہِ، ووت أمِس آمہس نِش۔ آمہس دوٚپُن، ہے، یِتھ کٔنۍ چھُ معاملہٕ، چانہِ مدتٕچ چھم ضروٗرت۔ یہِ آما لوٚگُس وننہِ، مےٚ چھُے نہٕ پنُن کِہیٖنۍ، بہٕ اوسُے غریٖب، بہٕ اوسُے آما، مےٚ اوسُے نہٕ گاش تہِ چشمن۔ یہِ گوٚوُے مےٚ رب العالمین مہربان، یہِ چھے مےٚ تٔمۍ سٕنٛز مِنت، یہِ چھُے مےٚ تٔمۍ سُنٛد احسان، یہِ چھُے مےٚ تٔمۍ سوٗزمُت۔ یہِ مال چھُے تٔمۍ سُنٛد، یہِ چھُے نہٕ میون۔ یہِ چھےٚ مےٚ تعمیٖر کٔرمٕژ، یہِ چھُ مےٚ سُہ مہربان گوٚمُت۔ یہِ عقل کتہِ چھِ مےٚ پنٕنۍ؟ یہِ چھُ مےٚ تٔمۍ رب العالمیٖنن سوٗزمُت۔ اے مسافر بایہِ، ییٚمہِ مالہٕ منٛز یوٗت ژےٚ خۄش یی تہِ نِژ، بہٕ کرے نہٕ انکار۔ انکار ہٮ۪کے نہٕ بہٕ کٔرِتھ، مےٚ نَے چھُے یہِ پنُن۔ یہِ چھُ مےٚ سوٗزمُت رب العالمیٖنن، یہِ یٲری چھےٚ مےٚ کٔرمٕژ رب العالمیٖنن۔ یہِ لوٚگُس وننہِ، یہِ چھِ آزمٲیش، بہٕ چھُس ملخ، مےٚ کیٛاہ کرُن چٲنِس مالس؟ مےٚ چھُنہٕ مال ضروٗرت کینٛہہ، یہِ ٲسوٕ تۄہہِ آزمٲیش، گژھِ چٲنِس مالس کٔرِن برکت پروردگار۔ مسلمانو، یہِ مال ٲسِتھ، یہِ پونٛسہٕ ٲسِتھ، یہِ صحت ٲسِتھ، یہِ دولت ٲسِتھ، یہِ چھِ آزمٲیش۔ یہِ انسان کوتاہ لگہِ بکار اسلامس، یہِ کوتاہ سادِ غریٖبس، یہِ کوتاہ تھایہِ محتاجن ہُنٛد خیال، یہِ کوتاہ تھایہِ یِمن ضروٗرت چھِ۔ ونٛدُک چھُ موسم، یتھ ونٛدٕ کِس موسمس اندر واریاہ لُکھ یِمن چانہِ ساتنٕچ ضروٗرت۔ بحیثیت مسلمان اور مسلمانو، رسول اللہ صلی اللہ علیہ وسلمو فرمو، اسہِ چھِ ذمہٕ دٲری، أسۍ گژھو پننِس مالس قدردان بنٕنۍ۔ وغناک قبل فقرک، أسۍ گژھو پننِس آسنس قدردان بنٕنۍ، أسۍ گژھو پننِس مالس قدردان بنٕنۍ۔ امی فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمو، قحط سٲلی گٔے نہٕ یہِ، بٲرِش پیٚیہِ نہٕ، شیٖن پیٚیہِ نہٕ، ژےٚ آسی باغس آب تہِ وقتس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، قحط سٲلی گٔے نہٕ یہِ، یعنی بٲرِش آسہِ نہٕ، بلکہِ فرمو، قحط سٲلی رسول اللہ صلی اللہ علیہ وسلمو فرمو، بٲرِش تہِ آسہِ وقتس پٮ۪ٹھ پٮ۪وان، ژٕ آسٮ۪کھ دوا تہِ وقتس پٮ۪ٹھ کران، لیکن زٔمیٖن آسہِ نہٕ برابر فصل دِوان۔ اتھ کیٛاہ وجہ آسہِ؟ کیازِ مسلمانو، اسہِ چھِ ذمہٕ دٲری۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اکھ شخص چھُ جنگلس اندر کھڑا، فرماوان، فسمع صوتا فی سحابۃ عسق حدیقۃ فلان۔ اکھ شخص چھُ جنگلس منٛز کھڑا، اوٚبرٕ لانگا کھٔژ، امی منٛز چھِ آواز گژھان، امی منٛز چھِ آواز گژھان، مےٚ چھُ پھلٲنۍ سُنٛد باغ سگناوُن، پھلٲنِس چھم سنگٕچ ضروٗرت، پھلٲنِس سٕنٛدِس باغس چھم آبٕچ ضروٗرت۔ یہِ شخص فرماوان، مےٚ ییٚلہِ یہِ آواز بوٗز امہِ اوٚبرٕ منٛز، دپان، ہنا گوٚو کینٛہہ ٹایم، بٲرِش برسے، أمۍ بٲرِشہِ کٔر نالٕچ شکل اختیار، أمۍ کٔر کۄلہِ ہٕنٛز شکل اختیار۔ بہٕ چھُس اتھ آبس سۭتۍ سۭتۍ پکان، یعنی یۄس بہٕ آواز چھُس بوزان، امہِ اوٚبرٕ منٛز چھُ مےٚ، یعنی أمِس شخص سُنٛد ناو تہِ یِوان وننہٕ۔ فرماوان، أمۍ روٗدن کٔر کۄلہِ ہٕنٛز شکل اختیار۔ یہِ چھُ مسلمس اندر حدیث مبارک۔ فرماوان، بہٕ چھُس اتھ آبس سۭتۍ سۭتۍ پکان۔ فرماوان، بُتھِ وُچھُم شخص اکھ بِلچہِ ہٮ۪تھ کھڑا باغس منٛز پرٛاران۔ دپان، یہِ آب آو تہٕ ژاو أہنٛدِس باغس۔ یہِ چھُ بِلچہِ سۭتۍ اکہِ کُلہِ پٮ۪ٹھ بیٚیِس کُلِس تام واتناوان۔ مسلمانو، مےٚ ووٚن کہِ أسۍ گژھو واریاہ حساس، نرم طبیعت آسٕنۍ۔ راتھ اوس اکھ عٲلم تقریر کران، سُہ اوس ونان، کیٛاہ چھِ یِمن عٲلمن نظر آسان؟ دوٚپُن، رسول کریم صلی اللہ علیہ وسلم درٛایہِ، اتہِ اوس مسلمان کُلۍ رُوان، ییٚمِس ناو اوس ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أسۍ یہِ اسلام پنُن چھِ پران، ییٚتہِ چھُنہٕ عزت ورٲے کِہیٖنۍ، ییٚتہِ چھُنہٕ عزت ورٲے کِہیٖنۍ۔ فرماوان، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کُلۍ رُوان۔ اپٲرۍ گُزریو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ عقل چھِ ونان، اگر ییٚتہِ یُتھ معاملہٕ گژھِ، کۭژاہ کتھ چھِ أسۍ أمِس کران؟ کانٛہہ کُس شخص آسہِ کُل رُوان، پتہٕ دپٮ۪س، "ہے، کیٛاہ چھُکھ کران؟" اللہ تعالیٰ بچٲیِن، ییٚتیُک جواب چھُ آسان، یعنی تیوٗت تیز ترار چھُ دپان، اللہ بچٲیِن۔ سٲری نہ حظ، یہِ وَنہِ اَسہِ یورٕ، مُمکِن چھُ یُتھ جواب تہِ بوزنہٕ چھُے نہٕ یِوان۔ رسول کریم صلی اللہ علیہ وسلم چھُ کُلۍ رَوَن وٲلِس پرٛژھان، کُلۍ چھُ رُوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، "اے ابو ہریرہ، کیٛاہ چھُکھ کران؟" کیٛاہ چھُ دینِ رحمت؟ کوتاہ ادب چھُ انسان ہیٚچھان اتہِ، کۭژاہ نرمی چھُ انسان ہیٚچھان، کٕم الفاظ چھِ اتہِ۔ ابو ہریرہ چھُ ونان، رسول کریم صلی اللہ علیہ وسلم، ابو ہریرہ چھُ کُلۍ رُوان، نبی کریم صلی اللہ علیہ وسلم چھُس پرژھان، کیٛاہ چھُکھ کران؟ أزیُک مسلمان کتہِ تھس چھُ؟ أسۍ کیٛاہ چھِ ونان یورٕ؟ جواب کیٛاہ چھُ آسان؟ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس کُلۍ رُوان۔ فرمووُس، ٹھیٖک کوٚرُتھ، اصل چھُکھ کران۔ انکار نہ حض کوٚرہس کامہِ۔ ہے، ژٕ چھُکھ ساروی کھۄتہٕ زیادٕ حدیث مبارکن راوی، ژٕ گوٚژھکھ تٔکیس کُن آسُن۔ نہ۔ فرمووُس، اصل چھُکھ کران، ٹھیٖک چھُکھ کران۔ وۄنۍ گوٚو، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِم گٔے دُنیاہس منٛز کُلۍ رُوٕنۍ، جنتس منٛز تہِ رُوِکھا کُلۍ ہنا؟ جنتس منٛز تہِ رُوِکھا کُلۍ؟ جنتس منٛز تہِ کرِکھا شجر کٲری؟ دوٚپُن، ضروٗر حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُن، جنتٕچ شجر کٲری کیٛاہ حض گٔے؟ فرمووُس، سبحان اللہ پرُن۔ ژٕ رُو پننِسٕے باغس کُل، پننِس باغس منٛز چھُ کھٔزٕلۍ کُلۍ رُوان، رُو مبارک۔ لیکن یِم رُوان رُوان اگر ژٕ پرکھ سبحان اللہ، الحمدللہ، اللہ اکبر، لا حول ولا قوة الا باللہ، جنتس اندر کری تِمن اندر شمار یِم جنتس اندر شجر کٲری کران، کُلۍ رُوان۔ مسلمانو، تُہۍ وٕچھِو، یعنی مسلمان سٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس چھِ قدر۔ اتھ صحتس تہٕ فراغس غرض یہِ شخص کران بیان، دپان، مےٚ ییٚلہِ قبرٕ منٛز آواز بوٗز، بہٕ دوریوس اتھ آبس پتہٕ پتہٕ۔ مےٚ دوٚپ، بہٕ وٕچھِ آب کوٚت اژِ۔ دوٚپُن، بہٕ تہِ وٕچھو مسلمان اکھ کھڑا، بیٖلچہ ہٮ۪تھ، یہِ پرٛاران باغس منٛز۔ یہِ پرٛاران باغس منٛز، ہے، مےٚ چھِ آبپٲشی کرٕنۍ۔ فرماوان، یہِ آب ژاو أہنٛدِس باغس اندر۔ اور امہِ پتہٕ چھُ یہِ اتھ باغس آب دِوان، سگ دِوان، کُلہِ پتہٕ کُلہِ پھِرناوان۔ یہِ لوٚگُس وننہِ، ہے، ژےٚ کیٛاہ چھُے ناو؟ أمۍ ووٚنُس ناو۔ دوٚپنس، ژےٚ کیٛاہ ناو پرٛژھنس مقصد؟ دوٚپنس، مےٚ چھُ ناو پرٛژھنس مقصد یہِ۔ امام مسلم ونان، دپان، یۄس مےٚ قبرٕ منٛز آواز بوٗز، أمۍ ووٚنُم سُے ناو۔ دوٚپُن، مےٚ دوٚپُس، ہے، مےٚ سۭتۍ آو یہِ واقعہ پیش۔ دوٚپنس، وَلہٕ ییٚلہِ وۄنۍ ژےٚ یہِ بوٗزتھٕے، دوٚپنس، مےٚ وَن تہٕ، یوٗت کیٛازِ گوٚوُے ژےٚ مہربان رب العالمین، چٲنۍسٕے باغس کیٛازِ خاص آب؟ دوٚپنس، وَلہٕ بہٕ وَنَے مقصد کیٛاہ چھُ، بہٕ کیٛاہ چھُس زٔمیٖنس پٮ۪ٹھ کران۔ کیٛازِ مسلمانو، حدیث مبارک چھُ، ارحموا من فی الارض یرحمکم من فی السماء۔ رب دپان، ییٚلہِ تُہۍ أکِس اکھ پٮ۪ٹھ رحم کٔرِو، رب دپان، ییٚلہِ تُہۍ أکِس اکھ پٮ۪ٹھ رحم کٔرِو، تُہۍ کٔرِو رحم آسمان وول رب العالمین۔ یہِ لوٚگُس وننہِ، مےٚ چھُ ناو یِتھ کٔنۍ۔ ہُمۍ کوٚر یہِ اقرار، دوٚپنس، یِہوٚے آواز تہٕ یِہوٚے ناو بوٗزُم۔ دوٚپنس، وۄنۍ ییٚلہِ ژےٚ بوٗزتھٕے، وَلہٕ بہٕ وَنَے، مےٚ کیٛازِ گوٚو مہربان رب العالمین؟ دوٚپنس، یُتھ ژٕ یہِ باغ چھُکھ وٕچھان، اتھ باغ کِس مٮ۪وس چھُسی بہٕ ترٛےٚ حصہٕ کران۔ اکھ حصہٕ چھُسی بہٕ دِوان، ییٚلہِ بہٕ یہِ مٮ۪وٕ چھُس والان، گۄڈٕنیُک حصہٕ چھُسی بہٕ دِوان دربارِ رب العالمینس اندر، یعنی گۄڈٕ چھُسی بہٕ والان رب العالمین سُنٛد حق نکھ۔ أسۍ تہِ چھِ رۄبس حق دِوان، أسۍ چھِ رۄب سُنٛد حصہٕ دِوان۔ کر؟ دپان، نہ حض، اہن حض، یہِ دیٖزِ ہا، اہن حض، وَلہٕ حض، یہِ چھُ سہلٕے، یہِ حض دِمو پتہٕ، نہ حض، یہِ چھُ سہل۔ یعنی یہِ معاملہٕ چھُنہٕ سانہِ خٲطرٕ خاص آسان کینٛہہ۔ یہِ لوٚگُس وننہِ، ہے، یہِ بوزن والی، وَلہٕ بہٕ وَنے، بہٕ چھُس یَتھ باغس ترٛےٚ حصہٕ کران۔ ییٚلہِ بہٕ یہِ مٮ۪وٕ چھُس والان، گۄڈٕ چھُس یہِ بہٕ رۄب سُنٛد حق نکھٕ والان۔ اور دوٚیِم گوٚو پنُن پان تہٕ بیٚیہِ اہل و عیال۔ ترٛیٚیِم گوٚو یُس مےٚ پتہٕ باغس چھِ ضروٗرت لگان۔ گوٚو یتھ باغ کِس مٮ۪وس چھُس بہٕ ترٛےٚ حصہٕ کران۔ گۄڈٕنیُک حصہٕ چھُس بہٕ دِوان رۄب سٕنٛدِ وتہِ اندر۔ اگر اسہِ تہِ یہِ نیت آسہِ، اگر اسہِ تہِ یہِ کردار آسہِ، اگر أسۍ تہِ پنُن پان اتھ سانچس اندر، اگر أسۍ پنُن پان اتھ رنگس اندر رنگناوو، رۄب سٕنٛدرٕے نے أسۍ تہِ وٕچھو بہار۔ سانٮ۪ن باغن کرِ برکت، سٲنِس زیننس برکت، سٲنِس تجارتس برکت، سانہِ دُکاندٲری، سٲنِس کارٕبارس برکت۔ اتھ کیٛاہ وجہ چھُ؟ آز ییٚلہِ وٕچھان چھِ أسۍ، زینن وٲلۍ چھِ واریاہ، کھٮ۪نہٕ وٲلۍ چھِ کم، لیکن یہِ برکتُک پیمان زن ختم گوٚمُت۔ برکت زن ؤژھوٕ سانیو گرو منٛز۔ اتھ چھُ وجہ یی، یُس أسۍ ہُمۍ سُنٛد حصہٕ ٲسۍ دِوان، تتھ حصس اندر چھِ أسۍ یِوان کنجوسی کرنہٕ۔ سُہ حصہٕ چھِنہٕ أسۍ دِنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ اگر أسۍ تیار گژھو، عبدالآباد کرِ پروردگار، خۄشحٲلی کرِ عطا، امن کرِ عطا، سکوٗن کرِ عطا پروردگار۔ رب العالمینس منٛگو صبح سانٮ۪ن حالن پٮ۪ٹھ کرِ رحم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔